کیٛاہ؟ سجدٕ ترٛاوُن پرٛژھ گالس سُلے ہو وَنہِ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ لاگہِ منٛز نژُن ہانٛزس حٲصِل چھُ کیٛاہ؟ حاسد رُخ پرٛژھ زالس سُلے ہو وَنہِ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ گوشہِ زُلفن شانہٕ کٔرۍ کٔرۍ وننُے کیٛاہ؟ اکہِ لٹہِ پرٛژھ تہٕ زُلفِ خالس سُلے ہو وَنہِ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ سبق پزرُک آو باوان یہِ مومِن شاہ، اکہِ لٹہِ پرٛژھ تہٕ تہنٛدِس خیالس سُلے ہو وَنہِ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ عرشس برٛاہ یا رسول اللہ، اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ ہزاراں درود و ہزاراں سلام بذات محمد، بود ورد جان و دل۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. الحمد لله رب العالمين، والصلاة والسلام على رحمة للعالمين وآله وأصحابه أجمعين. اللهم لك الحمد بما سترتنا. اللهم لك الحمد بالمعافاة. اللهم لك الحمد بالقرآن. اللهم لك الحمد بالأهل والمال. اللهم لك الحمد حتى ترضى. اللهم لك الحمد إذا رضيت. يا أهل التقوى، يا أهل المغفرة. اللهم صل على سيدنا محمد كلما ذكره الذاكرون، وصل على سيدنا محمد كلما غفل عن ذكره الغافلون. اللهم إنك عفو تحب العفو فاعف عنا يا عفو. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك العفو والعافية في الدنيا والآخرة. اللهم ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا. یا اللہ، سانٮ۪ن گۄنہن معاف۔ یا اللہ، سانٮ۪ن عٲبن پاک۔ اسہِ کر اصلُک ہدایت۔ گۄناہ کرنہٕ نِش چھِ أسۍ پناہ منٛگان۔ نیکی کرنُک تہِ توفیق۔ پوشوُن ہدایت۔ حضور علیہ الصلوۃ والسلام ہٕنٛز اطاعت و اتباع کرنُک توفیق عطا۔ دیٖنُک سمجھ کر عطا۔ یا اللہ، دیٖنس خدمت کرنُک توفیق کر عطا۔ تمہِ خٲطرٕ کر صلٲحیت، قٲبلیت، ذہانت، فطانت، اخلاصٕچ تہٕ ادبٕچ دولت عطا۔ اے خداے، سٲنِس نارس گُلزار، سٲنۍ دٔدمٕتۍ چمن شاداب، دٔدمٕتٮ۪ن باغاتن بہار، خستہٕ گٔمتٮ۪ن دستگیری، لاچارن چارٕ، پتھر پیمٕتۍ تُلُکھ تھوٚد، پرٛٮ۪تھ کُنہِ شر نِش کر حفاظت۔ اے خدایا، غمو منٛز کر آزاد، دکھو منٛز کر آزاد، پریشٲنیو منٛز کر آزاد۔ اے خداے، بیمارن شفا، مریضن شفا، قرضس ادا، قرضس ادا، قرضس ادا۔ سٲنِس منٛگنس اجابت، سانٮ۪ن مالٮ۪ن ماجن، بیٚنٮ۪ن باین، یارن دوستن، رفیقن، رشتہٕ دارن صحت، تِمن عزت، تِمن سکوٗن، تِمن قرار، تِمن ہدایت، تِمن حضوٗرن ہُنٛد ژوٚر لول، تِمن امان، تِمن امن، تِمن کامیٲبی، تِہنٛدۍ حاجات روا، تِہنٛدۍ جٲیز مقصد پوٗرٕ، تِہنٛدۍ نیک طمع جمع، تمام مسلمانن سان۔ جمیع امت مسلمہ کٮ۪ن ارواحن مغفرت۔ مٹنہٕ چھُ اَسہِ دوست اکھ مسروٗر جہانگیٖر، پروردگارا، تٔمِس چھُ باب صٲب گُزریومُت، تٔمِس کر مغفرت۔ قبرِ ہٕنٛدۍ منزل کر سہل تہٕ آسان، ٲخرتٕکۍ سٲری منزل کر سہل تہٕ آسان۔ ییٚلہِ أسۍ واتو یِمن جاین، اَسہِ کٔرۍزِ یِم منزل سہل تہٕ آسان۔ یِم گرِ نِکھ تَمہِ گرِ نیٖزِ با ایمان۔ توٚتام تھاو خوشی سان، صحتہٕ سان، عزت سان، امنہٕ سان، امان سان، ہدایتہٕ سان، عافیت سان، سکوٗن سان، قرار سان، ترقی سان۔ ییٚمہِ گرِ نِکھ تَمہِ گرِ نیٖزِ با ایمان۔ بر زبان تھٲیزِ لا الہ الا۔